خۄدایا، آز چھُنہٕ کامہِ دۄہ تہِ چھُنہٕ بَنان آز کِہیٖنۍ۔ سُہ کاک ڈاوُن تہِ اوس کیٛاہ تام، مےٚ باسان سُہ آے مۄکلیو سُلی۔ اَوا، ماسکہٕ واسکہٕ تھایَکھ، تھوٚوُکھ پرٛوٹٮ۪کشَنا تہٕ مۄکلیو۔ اَوا، مےٚ باسان بہٕ نیرٕ آز کامہِ، واریاہ کال گوٚو بِہِتھ، گَرِ تہِ چھُنہٕ کھیوٚن چیوٚن کِہیٖنۍ، نیٚچوٗ تہِ چھُنہ بِچار توتہِ، أمِس چھُ صبر واریاہ، یہِ چھُنہٕ آز مےٚ پونٛسہٕ وونٛسہٕ ہٮ۪وان کِہیٖنۍ۔ آ، یہِ چھُ توتہِ واریاہ، یہِ چھُنہٕ غلط کارَن کُن لوٚگمُت کینٛہہ۔ اَوا، أمِس چھُ توتہِ واریاہ نہ، أمِس چھِ پَیی مول کیُتھ چھُ مےٚ، نیٚچوٗ کیُتھ چھُ، بہٕ کیُتھ، مےٚ کیُتھ چھُ روزُن۔ یہِ چھُ زبردست نیٚچوٗ مےٚ، خۄدایَن چھُ سوٗزمُت نہ، مگر یہِ چھُ زبردست واریاہ۔ مےٚ باسان بہٕ دِمہٕ نظر نٮ۪بر کُن نہ، وٕچھو اورٕ ما بَنہِ کامہِ دۄہ وامہِ دۄہ کِہیٖنۍ نہٕ۔ آز چھِنہ کھوژان لُکھ، ہے لاک ڈاوُن چھُ پوٚزُے، اگر یِہوٚے نزُل کَرِ تہٕ بَس لاک ڈاوُن۔ وۄنۍ یہِ پھل پھلے چھِ نہ، اَمہِ سۭتۍ تہِ کَرِ وۄنۍ دود تہٕ وۄنۍ چھِ پانسٕے تام اِنسانَس کیٛاہ چھُ کَرُن تہٕ یہِ چھُ پانسٕے تام۔ ماسکا تھاوٕنۍ تہٕ بَس، بیٚیہِ کیٛاہ چھُ آسان؟ بہٕ دِمَے وۄنۍ، بہٕ نیرَے وۄنۍ نٮ۪بر نہ۔ اَوا، بہٕ دِمَے کامہِ دۄہ نظر، وٕچھو بَنہِ ما۔ اَوا، بہٕ نیرَے، مےٚ باسان اوٗرۍ۔ یَپٲرۍ چھِ آز واریاہ ماسک مۄکلے سا۔ ہے، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ ہے، ڈِسٹَنٕس تھاو۔ ژےٚ کَتہِ ماسک؟ ماسک کَتہِ چھے؟ کَتہِ تھاو ماسک؟ ژےٚ کَتہِ ماسک؟ یہِ کَتھ تھاوٕنۍ؟ او، بٕتھِس تھاو چٲنٛٹِس۔ او، نَستہِ۔ وۄنۍ ما چھُ پٮ۪وان اَتھ تہِ لاگُن۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ ہے، مےٚ گژھِ دَم۔ ہے، گژھِ نَے، تَتھ چھِ ماسک پٮ۪وان تھاوُن۔ کیٛازِ پٮ۪وان تھاوُن؟ لاک ڈاوُن ہے مۄکلے۔ ہے، اَسہِ کوٚرُن بیٚیہِ لاک ڈاوُن، نیر یَپٲرۍ۔ یَوٕ نوٚو واپَس۔ اَوا، تھاو ماسک۔ ژٕ ماسک تھاو۔ کَتھ ما کَر۔ وٕڑٕے ییٚتہِ تَتھ نیر۔ وَل بۄن، دَباو نیر۔ کِتھ کٲٹھۍ دَباوُن؟ مطلب پَکٕے نیر، نیر، کوٚت چھی گژھُن، کوٚت چھی گژھُن؟ کامہِ دۄہ۔ نیر، ماسک کٔڑۍ زِ نہٕ دۄہَس نٮ۪بر کینٛہہ، نیر۔ نہ حظ، اَتہِ نَے بہٕ نِمہٕ ہا یِمَن اَتھی کُنہِ۔ او، نیر وۄنۍ یَپٲرۍ، نیر۔ نیر۔ یور چھُنہٕ کامہِ دۄہ کانٛہہ۔ پیٚیو کاج تمبر، یہِ چھُے نہٕ اَتھِ یِوان۔ نہ حظ، مےٚ اوس گژھُن کامہِ دۄہَس، بَنیا؟ تۄہہِ چھوا کٲم کینٛہہ کَرٕنۍ؟ ماسک کَتہِ چھے؟ ہے، اَتھ مہ لاگ، اَتھ مہ لاگ۔ غیرت چھُ۔ نہ حظ، اَتھے چھِ۔ ماسک کَتہِ چھے؟ سر، کیٛاہ چھُنہ؟ رَٹ لاگ بیٛاکھ۔ نہ حظ، کھوژان ہا، مےٚ دَم گٔے۔ أچھَن تھاو أڑ ہن۔ أچھَن ہا؟ گاش تہِ تھَکی وارَے، نَتہٕ چھُے ژےٚ کَمٕے۔ نہ حظ، مےٚ نَے پَتہٕ اَتھِ یی کینٛہہ۔ ما یی نَے، تُل۔ أچھو سۭتۍ تہِ چھا کورونا گژھان؟ أچھو سۭتۍ تہِ چھُ کورونا گژھان۔ سوشل ڈِسٹینسِنگ تھاو، دوٗر پَہَم۔ فیٖتَن؟ فیٖتَس کیٛاہ کَرٮ۪کھ؟ سوشل ڈِسٹینس تھاوُن۔ تُل، نیر یَپٲرۍ، وۄنۍ دِمَے بہٕ۔ نہ حظ، بہٕ تھاوٕ ماسک۔ نیر یَپٲرۍ۔ تُہۍ چھِو اَتی وۄنۍ کیٛاہ، مےٚ دوٚپ بہٕ گژھٕ کامہِ دۄہَس۔ بہٕ کَتہِ کَمپاس آسہِ ہا؟ ہے، ہے، یَپٲرۍ حظ، یَپٲرۍ حظ، کَپٲرۍ؟ یَپٲرۍ حظ، یَپٲرۍ حظ۔ اَہَن حظ، ؤنِو۔ اَچھا، آیو وۄنۍ؟ آ، آ، وۄنۍ مےٚ دوٚپ روتُل چھُ گوٚمُت۔ کَلَس کَتہِ چھے ماسک؟ کَلَس تہِ چھے ماسک تھاوٕنۍ۔ کَلَس کَتہِ چھے ماسک؟ ژٕ وَن دٔستی۔ ٹوٗپۍ ہے چھِ وارٕ تہٕ کارٕ۔ نہ، مےٚ ہا کَلَس ماسک۔ نہ حظ، کَلَس نہ چھے یہِ ماسک تھاوٕنۍ۔ مےٚ ہا کَلَس ماسک جلدی۔ نہ حظ، یہِ کیٛاہ چھِنہ ماسک زٕ، أچھَن تہٕ بیٚیہِ۔ مےٚ چھَنہٕ ٹوٗپۍ ضوٚرَتھ، کَلَس ہاو کَلَس۔ کَلَس، کَلَس دِیِو کَلَس، کَلَس۔ نہ حظ، تۄہہِ پَننی وۄنۍ، تُہۍ کیٛاہ تھٲیِو؟ لاگ کَلَس جلدی۔ نہ حظ، کَلَس تہِ چھِ، یہِ گوٚو تاوَن۔ نہ حظ، یہِ کیٛاہ درٛاو یہِ روٗل نوٚوُے؟ یوٗتاہ آوا کورونا؟ ٹچ مہ لاگ، ٹچ مہ لاگ۔ ٹچ وَرٲے۔ سلام، السلام علیکم۔ نہ، نہ، ژٕ ژَل، گژھُن کوٚت چھُے؟ کامہِ دۄہَس، کامہِ دۄہَس۔ آز کَتہِ بَنی کامہِ دۄہ ژےٚ؟ تیٚلہِ کَر بَنہِ؟ اورَے لاک ڈاوُن چھُ۔ ژٕ آوا بیٚیہِ واپَس؟ اَوا۔ بہٕ نیرا تیٚلہِ؟ نیر، نیر۔ ٹچ وَرٲے، ٹچ وَرٲے، ٹچ وَرٲے۔ ژٕ ژَل، ژٕ ژَل۔ بہٕ نیرٕ نٮ۪بر۔ یور تہِ چھُنہٕ کانٛہہ یِونٕے وٕنکٮ۪ن، وٕنکٮ۪ن اوس موٚزوٗر ضوٚرَتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ نہٕ ضوٚرَتھٕے آسان، تَمہِ ساتہٕ آسان لانا بوے بہٕ کیٛاہ آسہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ڈِسٹرب تھاو۔ اَسہِ کَتھ حظ، تۄہہِ ٲسِو کیٛاہ تام کامہِ دۄہ نا، مےٚ دوٚپ وَلہٕ اُکنُے گژھو۔ آ، یِم ٹھیلہٕ ترٛےٚ۔ اَدٕ بٔے تُل، بٔے تُل، وۄنۍ کوتاہ رۄپیَس 50، 60، نہ حظ، رۄپیَس 500 دِیِو۔ ہے، پانٛژھ، ترٛے چھِ کیٛاہ 500؟ رۄپیہِ 50 دِس۔ نہ حظ، یِم 40 نہ حظ، 50 گٔے زیادٕ کَمٕے، وۄنۍ دِیِو بیٚیہِ۔ نہ، نہ، 30 نہٕ 24۔ نہ حظ۔ ترٛٮ۪ن 24۔ نہ حظ، تُلِو حظ، کینٛہہ نہ حظ چھُنہٕ۔ ہے نہ، 20، 20۔ نہ حظ، تُہۍ چھِو کران زیادٕ، یہِ گوٚو، نہ حظ، ؤنِو حظ، کامہِ دۄہ چھُ، ؤنِو۔ تُل سا 20۔ تُلِو حظ، اَتھ چھِ حظ کانٛہہ دِوان؟ 20 نہ دِ، یَتھ کِہیٖنۍ، تُل پانَے یہِ۔ وۄنۍ نہ چھَنہٕ سوشل ڈِسٹَنٕس، کورونا چھِ سوشل ڈِسٹَنٕس۔ آ، پوٚز۔ نیٖرِو حظ تُہۍ، أسۍ بَنٲیِو تُہۍ چاے۔ تُل۔ آے خۄدایا، وۄنۍ کُس دِیَکھ اَتھ؟ مےٚ باسان، بہٕ نِمہٕ یِتھَے کٲٹھۍ۔ وَل، ییٚتہِ چھِنہٕ ہٮ۪کتھٕے بُجَر آب۔ کۭتیٛاہ کۭتیٛاہ مۄکلو نہٕ۔ وۄنۍ یی ہا یہِ دِیہِ ہا رۄپیہِ 5، أمۍ دیُت نہٕ بَتہٕ تہِ کِہیٖنۍ، أمِس باسیو مےٚ چھُ دود نہ۔ وَلہٕ وۄنۍ بَنے رۄپیہِ۔ کیٛاہ چھُ کَران؟ آو۔ گٮ۪وَن، أمۍ سۭتۍ چھُ دود۔ نہ حظ، دوٚپمو مےٚ چھُنہ دود، أمۍ دیُت نہٕ بَتہٕ۔ نہ حظ، وۄنۍ دِیِو حظ اَتہِ پونٛسہٕ، بہٕ نیرٕ حظ۔ اَتہِ چھُنہٕ کِہیٖنۍ، وَتھ نیر۔ یَپٲرۍ۔ نہ حظ، دِیِو حظ۔ او، وۄتھٕ نیرٕ۔ نہ حظ، وۄنۍ نہٕ کِہیٖنۍ تہِ، توتہِ دِیِو 20 رۄپیہِ۔ نہ حظ، لفظ چھُ لفظٕے۔ نہ حظ، مےٚ مۄکلٲے یِم ٹھیلہٕ، مےٚ اوس بیٚیہِ نہٕ بَتہٕ چاے نہٕ کِہیٖنۍ۔ نہ حظ، دِیِو حظ وۄنۍ جلدی، بہٕ حظ نیرٕ۔ رَٹ نیر، دَباو، ژَل یَپٲرۍ نیر۔ نہ حظ، یہِ گوٚو ظُلُم، نہ حظ۔ او، وۄتھٕ نیر یَپٲرۍ۔ نہ حظ، یہِ گوٚو کَم۔ او، وۄتھٕ نیر یَپٲرۍ، وۄتھٕ۔ دَباو یَپٲرۍ نیر۔ خبر کَتہِ پٮ۪ٹھ آمُت بیٚچھنہِ یہِ۔ وۄنۍ کیٛاہ؟ بہٕ آوُس پنٛنِس سٹیشنَس پٮ۪ٹھ برابر۔ وۄنۍ کھُلاو مَزٕ، یورٕ چھُنہٕ کٕہٕنۍ یِوان، ییٚتہِ دَپان کورونا چھُ مےٚ۔ آ، کامہِ دۄہ بَنیو کَتہِ تام کَتہِ تام، وۄنۍ چھُس بہٕ نیٚچوٗ نا، مےٚ باسان، مےٚ باسیو مےٚ بہٕ نِمہٕ وۄنۍ گَرٕ کینٛہہ، تَتی اَنو توٚمُل تہٕ کھیٚناوُن بَتہٕ پھوٚل تہٕ سُہ چھُ واریاہ شریٖف، مےٚ چھُ تٔمِس پٮ۪ٹھ بَروسہٕ حدٕ کھۄتہٕ زیادٕ۔ آ، بہٕ نیرٕ، سُہ زانہِ نہٕ غلط کَتھ، سُہ چھُ واریاہ اَصٕل، مےٚ باسان بہٕ گژھٕ گَرَے۔ آ، کامہِ دۄہ تہِ بَنیو شُکُر خۄدایَس کُن، مگر ماسکہٕ درجن چھِ لَگہِ، بہٕ موٗدُس، بہٕ نیرَے گَرٕ۔ وٕنہِ کُس مَزٕ چھُ یِوان، ہا؟ بہٕ ہسا ووتُس گرٕ مےٚ۔ ٹھیٖک ہو؟ آ، ژٕ چھُکھا ٹھیٖکٕے؟ تو اورَے ماسکہٕ بَلاے لٲجِتھ۔ توتہِ وٕچھ نا أمۍ، ہا؟ مےٚ دوٚپُم کوٚرُن۔ توتہِ بَچے۔ ژٕ چھُکھا ٹھیٖکٕے؟ ژٕ کیٛاہ وٕچھان اورٕ؟ توتہِ ماسکہٕ بَلاے دِژا۔ ہا؟ قہر۔ یہِ کیٛاہ توٗت اَپٲرۍ؟ کِہیٖنۍ نا، وۄنۍ کیٛاہ، یَپٲرۍ اوس کیٛاہ تام یہِ کیٛاہ نَرِ تَل نٔر ہاو یِکُن؟ او ناو۔ تۄہہِ کُن ہاو؟ او ناو۔ بہٕ اوسَے کامہِ دۄہَس۔ اچھا۔ مےٚ دوٚپ، ژےٚ آسی بۄچھِ لٔجمٕژ ہو۔ آ۔ تہٕ مےٚ دوٚپ، ژےٚ اَنَے بہٕ چانہِ خٲطرٕ اَنَے بہٕ کینٛہہ ہو۔ تہٕ یہِ، وۄنۍ گٔیاوُس بہٕ کامہِ دۄہَس۔ آ۔ تَتہِ کوٚر کینٛہہ نَتہٕ کینٛہہ اورٕ یورٕ تہٕ اورٕ گوٚو قہر ہو۔ او، ژےٚ کَتہِ، ژےٚ چھُے تیٚلہِ مےٚ ماسکہٕ بنڈل اورٕ؟ تو اَدٕ کیٛاہ، اَتے ماسکہٕ درجنہ دِتُکھ، مےٚ دوٚپ، یَتھ کیٛاہ گوٚو؟ بہٕ ووتُس أکِس جایہِ ہو۔ ہاں۔ أکۍ نفرَن دِژ ماسکہٕ، مےٚ دوٚپ، وَلہٕ، ٹھیٖک چھُ۔ ٹھیٖکٕے چھُ۔ بہٕ ووتُس بیٚیہِ برونٛٹھ پَہَن ہو، تہٕ اَتہِ دِژٕکھ بیٛاکھ ماسکہٕ۔ مےٚ دوٚپ، ہَتو، وَلہٕ، اورَے ٹھیٖک چھُ۔ ہُہ چھُے، کیٛاہ چھِ یَتھ وَنان، کورونا کِنہٕ کیٛاہ؟ دَپان ٲسۍ وَنان اورٕ وٕنہِ کینٛہہ تام، اَتہِ چھِ کووِڈ۔ ہَتو، کووِڈ، کووِڈ-19۔ اَوا، کووِڈ، ماسکہٕ۔ ماسک تہٕ یِم ہا کٕنہوکھ دِیِو۔ تو کیٛاہ گوٚو، یِمن لَگن پانَس، تُہۍ چھِو نا یِہوٚے کٕننَس لٔگۍمٕتۍ پَتہٕ۔ اَتھَے۔ تِم ٲسۍ بِچٲرۍ مُفتٕے دِوان۔ تَو مُفتٕے، تِم ٲسۍ گورمٮ۪نٛٹَس ہٮ۪وان لگ بگ 50-60 ساس۔ مےٚ نِیو رۄپَے، اَتھ کھیٚیہِ چِنٛگم۔ وَلہٕ توتہِ لَگہِ دَوا پھٔلِس۔ کیٛاہ اوسُکھ وَنان؟ کِہیٖنۍ نا، کِہیٖنۍ نا۔ کیٛاہ لَگیو وَنُن؟ کینٛہہ چھُ دود چھُ یہِ؟ ہو نا، نا۔ تُہۍ کیٛاہ تام دَوا پھوٚل وَنان؟ ہو نا، دَوا پھوٚل نا، دَپیٛاو مےٚ یہِ لَگہِ چِنٛگمَس۔ اچھا، مےٚ نا ٲسۍ پونٛسَے، بہٕ گٔیاوُس کامہِ دۄہَس۔ اَتہِ بَنیو کَتہِ تام کَتہِ تام اَکھ نفر اوس واریاہ نیک گوٚمُت خۄدایَن، مگر ماسک ٲسٕس، دوٚپُن، احتیاطٕے کٔرۍزِ۔ ژٕ تہِ کٔرۍزِ احتیاط، رَٹ تھاو ماسک اَکھ چَندَس۔ ہو نا، تَلہ مےٚ کَتھ کیُتھ۔ اورٕ کَری پَتہٕ دود، اَتہِ مَرَکھ مےٚ۔ یہِ تھٲیزِ پانَس، بیٚیہِ اگر یار پیار چھُے نا کانٛہہ، تٔمِس تہِ دِزِ۔ یہِ اَکھ گٔے مےٚ پانَس۔ تو آز چھُ اورٕ۔ وَلہٕ توتہِ بَنہِ ییٚتہِ نِمو تھوڑا خرچہ بَنہِ۔ کیٛاہ خرچہٕ، کُس خرچہٕ؟ ہو کِہیٖنۍ، مےٚ دوٚپ، ژےٚ چھُتھ اوٚنمُت تورٕ واریاہ اَصٕل۔ یہِ دِزِ یارَس، یِم پونٛسہٕ وونٛسہٕ رَٹہِ ہَس۔ نا، نا، نا۔ آز چھِ لَگہِ سَختی، آز۔ ہَتاو پونٛسہٕ کیٛاہ، تٔمِس رَٹہٕ بہٕ 500۔ کیٛاہ چھُ وَنان؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ یِم غلط کار کَرَکھ نہ، نہ، مےٚ چھُ ژےٚ پٮ۪ٹھ بھروسہٕ۔ آ، بھروسہٕ چھُ آسان مٲلِس نیٚچوِس پٮ۪ٹھ۔ مےٚ چھُ ژےٚ پٮ۪ٹھ بھروسہٕ۔ یہِ اَتھ، یِمَن پونٛسَن أنۍ زِ کینٛہہ ہو، کھیٚیہِ زِ پانَس۔ آ۔ بہٕ تَرَے یور، بہٕ گژھٕ یِمَن رحمان، تٔمِس دود ہو، بہٕ گژھٕ تٔمِس خبرِ بِچارَس۔ تٔمِس کَتھ دود؟ تٔمِس اوس چھٲتۍ خراب۔ ماسک نِش ٲسۍ نہٕ تٔمِس کورونا آسی گوٚمُت۔ تو کیٛاہ خۄداے کٔرِنۍ، بہٕ گژھٕ۔ نیر تُل تُل نیر۔ شہمتہِ تہِ گوٚو نہ، توتہِ درٛاو نہٕ کٕہٕنۍ۔ وَلہٕ بہٕ یہِ، توتہِ گٔیو، اَسہِ چھا نیران کینٛہہ؟ اَتھ درٛاوٕے۔ تِمو یَتھ پھَش۔ آرام چھُ یِوان۔ اوہ، اوہ، اوہ۔ تٔمِس اوس بِچارَس واریاہ، وَلہٕ خۄدایَن کوٚرُکھ۔ مےٚ باسان، أمِس چھِ پیٚمٕژ بِچارَس نِندٕر۔ آ، أمِس ٲس یہِ نِندٕر پیٚمٕژ۔ شۄنٛگِن بِچور، شۄنٛگِن، کٔرِن آرام۔ تہٕ ییٚتہِ کیٛاہ چھُس، ییٚتہِ ڈَلَس منٛز چھُس بِہُن۔ اَسہِ تہِ کُس گَرٕ چھُ کٔرنَس؟ اما، أمِس کیٛاہ یہِ؟ خۄدایا رحم، خۄدایا رحم۔ اما، یہِ کیٛاہ أمِس؟ اوہ، اوہ، یہِ چھُ زہر ہیوٗ کینٛہہ تام۔ ہاے، کیٛاہ بَنیوس؟ أمِس چھُ کینٛہہ تام اِنجَکشَن تھوٚکمُت پانَس، أمۍ ما زہر کھیوٚمُت؟ تَلہٕ یہِ تھوٚد وۄتھ۔ تھوٚد وۄتھ۔ تہٕ أمِس کیٛاہ گوٚمُت؟ مےٚ باسان، بہٕ نِمہٕ یہِ ڈاکٹرَس نِش، أمِس ہے چھُ کینٛہہ تام گوٚمُت، مےٚ باسان، أمِس چھُ کینٛہہ تام گوٚمُت۔ خۄدایا رحم، ہُتہِ چھُس نہٕ ماسک تہِ، أمِس کیٛاہ گوٚمُت، ہہ؟ مےٚ باسان، بہٕ نِمہٕ یہِ ڈاکٹر صٲبَس نِش۔ اَوا، تٔمِس یہِ سۭتۍ اوس ماسک بَرُن، سُہ چھُ واریاہ نیک کوٚرمُت۔ تم سے ملنا، باتیں کرنا۔ خۄدایا، خۄدایا۔ السلام علیکم۔ کیٛاہ حظ دٔلیٖل، کیٛاہ حظ دٔلیٖل؟ ہے، اُکنُے اَتھ، اُکُن تھاوُن۔ نہ حظ، أمِس حظ چھُ وایرس، وۄنۍ وٕچھِو حظ أمِس کیٛاہ گوٚو، أمِس نِش تہِ حظ۔ ہے، أمۍ چھُ ٹِچوٗ لگومُت۔ سُہ کیٛاہ حظ گوٚو ٹِچوٗ؟ ہے، یہِ حظ چھِ بٔڑ بٮ۪مٲرۍ، یا کیٛاہ وَنَے ژےٚ بہٕ یارٕ، یہِ حظ چھِ ڈرٛگ۔ خۄدایا، رحم کر۔ ہے، نہ حظ، کیٛاہ ڈرٛگ چھُ نہٕ، یہِ چھُ شریٖف۔ تُہۍ چھِو گۄڈٕ مٲلۍ تہِ آسان یِتھی، یِم۔ شُرٮ۪ن تھاوان دھیان۔ نہ حظ، أمِس نَے پونٛسہٕ ٲسۍ، یہِ کَتہِ اَنَن یہِ ٹرٛک کینٛہہ تام؟ ہے، یِم چھِ مےٚ باسان ژوٗرٕ چھِ یِم کَران۔ اَسہِ چھَنہ پَے أزِکۍ لٔڑکہٕ۔ نہ حظ، أمِس چھِنہٕ پَیی ٹِچوٗ کیٛاہ چھِ، کیٛاہ چھِ۔ أمِس چھِ کیٛاہ تام کیٚمۍ کھٔتمٕتۍ اَپٲرۍ نا۔ اَوا، اَوا، أمِس چھُ ٹِچوٗ لَگومُت ہے، أمِس نہ سا، اگر نہٕ یہِ کَرِ ہا تہٕ یہِ مَرِ ہا تَمہِ پَتہٕ۔ أمۍ کیٛاہ، أمۍ کوٚرمُت کیٛاہ چھُن؟ أمِس چھُ ٹِچوٗ لَگومُت، اِنجَکشَن۔ کوٚرمُت کیٛاہ چھُن؟ أمِس کیٛاہ، أمِس ہے کیٚمۍ کھَسان کیٛاہ تام؟ ہے، یِم چھِ ییٚتہِ ڈَلَس منٛز نہ کیٚمۍ۔ أمِس چھُ ٹِچوٗ لَگومُت ژےٚ۔ أمِس ہے یہِ لیٚدٕر آمٕژ نا؟ آ۔ خۄدایا۔ یہِ چھُ لیوٚدُر، أمِس چھُ مےٚ باسان پٮ۪ٹھٕ لیوٚدُر ہِش لَگٲومٕژ کیٛاہ تام۔ مےٚ چھُنہٕ نہ حظ، بہٕ گوٚوُس أکِس خبرِ نا، تٔمِس اوس کورونا، سُہ گوٚو ٹھیٖک۔ یہِ چھُ مےٚ بٔڑ، ییٚمۍ أنۍ پانَے بَلاے گَرٕ۔ تُہۍ وٕچھِو۔ دَپان اِنسان بَچاوُن اَمہِ وایرَس نِش، ماسکہٕ لٲگۍ لٲگۍ، یہِ چھا نَشہٕ؟ سینِٹایزر مَتھٕنۍ، یِم چھِ زورَے اَنان وایرَس پنٛنِس جِسمَس۔ یہِ چھا نَشہٕ؟ یہِ چھُ نَشہٕ۔ نوٚو بَلاے درٛامٕژ کیٛاہ تام، یہِ حظ، اَتھ چھِ وَنان ٹِچوٗ، کیٛاہ تام اِنجَکشَن اَنان۔ سُہ چھُ خبر کٔژَن ساسَن۔ یہِ چھا نَشہٕ؟ یہِ چھُ خطرناک۔ خبر کٔژَن ساسَن۔ نہ حظ، أمِس نَے رۄپَے ٲس چَندَس، یہِ کَتہِ اَنہِ ہا یِم پونٛسہٕ؟ أمِس دِژ مےٚ ٲدۍ 10 رۄپیہِ، أمِس رۄپَے۔ کوٗتاہ اوسُکھ ژٕ دِوان؟ نہ حظ، بہٕ نَے زیننَس، بہٕ درٛایوس اَتھ ریٚتۍ دۄیہِ ریٚتۍ کامہِ، اوٚنمَس، مےٚ چھُ باسان، یہِ اوس ژوٗرٕ کران۔ ژٕ مان میون، ژٕ تھاو مےٚ پٮ۪ٹھ بھروسہٕ۔ خۄدایا۔ یہِ چھُ اوسمُت ژوٗرٕ کران۔ وۄنۍ یی نَے ژےٚ تِم تہِ گرٕ، وۄنۍ مۄکلوونَکھ نا ژٕ تہِ۔ ہے، ییٚمِس کیٛاہ؟ خۄدایا، کیٛاہ گوٚو یِمَن؟ یہِ تے پیوٚو أمِس مول تہِ۔